بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ سیونتھ کلاس کَرِ پَنٕنۍ کشمیٖری کِتاب، پیج نمبر چھِ 58۔ أسۍ ٲسۍ ٹیلی وِجن پَران۔ بچو، آز چھِ اَسہِ ییٚتہِ پٮ۪ٹھ پَرُن۔ وۄنۍ چھِ رنگیٖن ٹیلی وِجن سیٹ عام گٔمٕتۍ۔ دَپان گوٚبریو، وۄنۍ چھِ رنگیٖن ٹیلی وِجن عام گٔمٕتۍ۔ تَنہٕ کیٛاہ ٲسۍ؟ تَنہٕ ٲسۍ black and white tele vision. وۄنۍ چھُ یہِ طبیعتِ زِندگی ہُنٛد حِصہٕ بنیومُت۔ دَپان ٹی وی ٲسِن، آز چھِ موبایل، یِتھ کٔنۍ أسۍ موبایل چھِ وَنان کہِ یہِ چھُ اَکھ زِندگی ہُنٛد اَکھ حِصہٕ بنیومُت، یِتھَے کٔنۍ ہسا چھِ ٹی وی تہِ بنیومُت زِندگی ہُنٛد اَکھ حِصہٕ۔ اَمہِ کہِ ذٔریعہٕ چھُ تعلیٖم، ساینس، صحت، ادب، موسیقی تہٕ گِنٛدنَس اِنسانَس مُتعلِق فٲیدٕ دِنہٕ والٮ۪ن پروگرامن لوٗکَن تام واتناوان۔ دَپان یہِ ہسا چھِ اَمہِ کہِ ذٔریعہٕ ہسا چھِ أسۍ تعلیٖم تہِ، ساینس تہِ، صحت تہِ، ادبی موسیقی تہِ، گِنٛدنَس تہِ، اِنسانَس ہسا چھِ مُختٔلِف فٲیدٕ اَمہِ پروگرامو سۭتۍ واتان۔ ٹیلی وِجن چھُ منریزُک اکھ خۄش یُن تہٕ اثردار وسیٖلہٕ۔ لوٗکھ چھِ ڈرامہ، فِلمہٕ، کھیل تہٕ گٮ۪وُن تہٕ گِنٛدُن، وُچھُن تہٕ بوزان۔ دُنیاہَس منٛز کُنہِ تہِ جایہِ سپُد وٲلۍ واقعہ چھِ گَرِ بِہِتھ وُچھِتھ تہِ بوٗزِتھ ہٮ۪کان۔ دَپان گوٚبریو، أسۍ ہسا چھِ دَپان، یہِ ٹیلی وِجنَس منٛز ہسا چھِ کانٛہہ تہِ پروگرام منریزُک یا کانٛہہ خۄشوُن چھِ آسان، یہِ وسیٖلہٕ۔ لُکھ ہسا چھِ ڈرامہ، فِلمہٕ تہِ، کھیل تہِ، گٮ۪وُن تہِ، گِنٛدُن، وُچھُن تہٕ بوزان۔ دُنیاہَس منٛز ہسا چھِ کانٛہہ جاے سپد وٲلۍ آسان یِوان، کُنہِ جایہِ چھِ آسان واقعہ گوٚمُت، کینٛہہ تہِ چھِ آسان گوٚمُت، گَرِ بِہِتھ ہسا چھِ أسۍ ہٮ۪کان وُچھِتھ تہِ تہٕ بوٗزِتھ تہِ۔ اَکہِ کھۄتہٕ چھِ ضروٗری ژٮ۪تَس تھاوُن زِ تِم پروگرام گژھن وُچھِنۍ تہٕ بوزٕنۍ، یِم فٲیدٕ واتناوَن وٲلۍ آسَن۔ گوٚبریو، دَپان، تِم چیٖز گژھن اخلاق، یِم چیٖز ژٮ۪تَس گژھن تھاوٕنۍ کہِ یِم پروگرام آسَن بوزَن لایق تہٕ وُچھِنۍ لایق، تِم یِم فٲیدٕ واتہِ اِنسانَس، تِم ہسا گژھن وُچھِنۍ۔ اخلاق تہٕ عادت خراب کرن وٲلۍ پروگرام گژھن نہٕ ہرگِز تہِ وُچھِنۍ۔ دَپان یِم ہسا مطلب سانہِ خٲطرٕ ٹھیٖک آسان، کینٛہہ پروگرام چھِ آسان تِم تہِ، یا کینٛہہ چھِ آسان مطلب خراب تِم پروگرام یِم نہٕ وٕچھِنۍ لایق تہٕ یا بوزُن لایق آسان، تِم گژھن نہٕ وٕچھِنۍ کینٛہہ۔ بے حیٲیی چھِ آسان، لوٗٹھ مار چھِ آسان، بے ایٖمٲنی، مطلب تَتہِ گٔے لڑایہِ جھگڑٕ تہٕ زِٹھٮ۪ن بُتھِ پھِرُن گژھُن نہٕ ہیٚچھناوٕنۍ وٲلۍ ڈرامہ، تماشہٕ تہٕ فِلمہٕ بہتر وٕچھنہٕ نِش گژھِ پوٚت ہیوٚن۔ دَپان یِم چیٖز یَتھ منٛز أکیٛاہ تُہۍ چھِو وٕچھان ٹی وی چھِ یا أسۍ چھِ ریڈیوَس وٕچھان، پَتہٕ آسان سُہ ڈرامہ لوگمُت، پَتہٕ آسان تِمَن پانہٕ ؤنۍ لَڑٲے یا کہِ یِتھَے کٔنۍ چھِ، یا خۄدا، مطلب کینٛہہ چھِ وٕچھان، ٹی وی یَس منٛز چھِ وٕچھان کانٛہہ تہِ، أکیٛاہ وٕنکیٚن چھِ أسۍ موبایلہٕ پٮ۪ٹھ وٕچھان، أسۍ چھِ مطلب فیس بُک کھُلاوان، کینٛہہ تہِ چھِ أسۍ وٕچھان کانٛہہ، تِم چھِنہٕ آسان کینٛہہ گوٚبریو وٕچھِنۍ لایق کینٛہہ، مطلب بے حیٲیی چھِ۔ یِم چیٖز گژھن نہٕ مطلب وٕچھِنۍ نہٕ بوزٕنۍ۔ کیٛازِ؟ یِم چیٖز چھِ اثرات کران اِنسانَس، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کِہیٖنۍ۔ تُہۍ چھِو پانہٕ تہِ وٕچھان، یِم چیٖز گژھن نہٕ بَچو وٕچھِنۍ، ٹوٹل گژھن نہٕ کِہیٖنۍ۔ یہِ چھُ تُہۍ مطلب تُہۍ چھِو رَٹان وٕنکیٚنَس آن لاین کلاس یا آف لاین چھِو تُہۍ رَٹان وٕنکیٚنَس کلاس، گوٚو پَننُے کلاس گژھِ رَٹُن، سُے پروگرام گژھِ وٕچھُن یا کانٛہہ تہِ کینٛہہ آسہِ یُس مطلب بوزُن لایق آسہِ یا نِوٕز آسہِ کینٛہہ، یہِ چھُ بوزُن لایق۔ مگر پَتہٕ چھِ آسان فضوٗل، یِم چیٖز گژھن نہٕ گوٚبریو وٕچھِنۍ کِہیٖنۍ، کیٛازِ یَتھ منٛز سون سماج چھِ بِگڑان۔ کیٛازِ یُس یہِ اَسہِ رب العالمیٖنَن ووٚن، أسۍ گژھو تِمنٕے پٮ۪ٹھ پَکٕنۍ، یہِ اَسہِ سُنتِ رسول اللہ صلی اللہ علیہ وسلم، أسۍ گژھو تِمنٕے احکامَن پٮ۪ٹھ پَکُن، یہِ اَسہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم چھِ ووٚنمُت۔ اَسہِ پَزَن نہٕ ڈرامہ وٕچھِنۍ کینٛہہ، اَسہِ پَزَن نہٕ فِلمہٕ وٕچھِنۍ کینٛہہ، اَسہِ پَزَن نہٕ تِم فضوٗل ڈرامہ وٕچھِنۍ کینٛہہ، یا مطلب گانگی چھِ آسان اَتھ منٛز، بے حیٲیی چھِ آسان، یِم پَزَن نہٕ اَسہِ وٕچھِنۍ کینٛہہ۔ تۄہہِ آسیو یہِ سَمجھَس منٛز آمٕژ یہِ لیسَن۔ تہٕ گوٚبریو، یہِ چھِ این ایس رحمان، یہِ چھِ لیٚچھمٕژ این ایس رحمان۔ تہٕ یِم کٔرۍزیو تُہۍ یاد۔ تہٕ وۄنۍ چھِ اَسہِ یِم لفظ معنی، یِم کٔرِو تُہۍ پانَے تہِ وٕچھِو۔ اِنشاء اللہ آز مۄکلو اَسہِ یہِ لیسَن کَمپٕلیٖٹ کٔرِتھ۔ وۄنۍ لیکھزیو تُہۍ کاپی پٮ۪ٹھ یِم الفاظ معنی۔ تہٕ اِنشاء اللہ بِہِو وٕنکیٚنَس رۄبَس حوال تہٕ وۄنۍ پَرو پَگاہ۔